قۄربٲنی ہُنٛد مقصد۔ اور اللہ تعالیٰ سٕنٛدِس دربارس اندر چھُ یِہوٚے چیٖز اہم۔ لہذا یُس تہِ شخص اسہِ اندر، سانٮ۪ن بستین اندر قۄربٲنی کرن وول آسہِ، سُہ دی گۄڈٕنیتھ نظر پننٮ۪ن زندگی ہٕنٛدٮ۪ن معمولاتن، سُہ کوتاہ چھُ اطاعت کران ربس، اطاعت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ اور جلوتس تہٕ خلوتس اندر کوتاہ چھُس بہٕ بچان اللہ تعالیٰ سٕنٛدِ نافرمٲنی نِش؟ بہٕ کوتاہ چھُس رب العالمین سٕنٛدٮ۪ن احکامن تہٕ قوانینن ہُنٛد پابند؟ یہِ چھُنہٕ قۄربان کرُن سہل۔ جانور اوٚن 10,000 بجایہِ 20,000، دباو ترٛوو بستی منٛز، رشتہٕ دارن منٛز، یارن تہٕ دوستن منٛز۔ أمِس اِنسانس پزِ گۄڈٕنیتھ احتساب کرُن، بہٕ کوتاہ چھُس اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن تہٕ قوانینن ہُنٛد پابند، اور بہٕ کوتاہ چھُس اللہ تعالیٰ سٕنٛزِ وتہِ منٛز مال خرچاون وول فی سبیل اللہ۔ مثلاً، أمِس پزِ نظر دِنۍ، یُس مےٚ یہِ قۄربٲنی جانور اوٚن، 20,000، 30,000، 40,000، 50,000، ییٚمِس یوٗتاہ طاقت تیوٗتاہ بوٚڑ جانور، یُس مےٚ یہِ مال اَتھ قۄربانس پٮ۪ٹھ خرچو، یہِ چھا مالِ حلال کِنہٕ مالِ حرام؟ یہِ چھا مالِ حلال کِنہٕ مالِ حرام؟ اور قۄربٲنی ہُنٛد جذبہ اطاعت تہٕ ایثار کوتاہ چھُ أمِس اِنسانس اندر کارِ فرما؟ اور امہِ کِسٕے نوعیتس اندر، دوٚیِم شرائطن اندر، یُس قۄربٲنی ہُنٛد اصل روح تقویٰ آو متعین کرنہٕ، اگر یہِ اِنسانس موجود چھُ، تیٚلہِ چھِ أمۍ سٕنٛز قۄربٲنی قابلِ قبول رب العالمین سٕنٛدِ دربار۔ ورنہٕ چھُ یِہوٚے جانورہ مور۔ اسہِ اپنٲو رسم اور کُنہِ تہِ عبادتُک اگر دِل تقویٰ تہٕ اخلاص نِش خٲلی اوس، کُنہِ تہِ عبادتس منٛز، نماز، روزٕ، زکوٰۃ، حج، قربٲنی، صدقات، خیرات، اگر نہٕ تقویٰ اوس، اگر نہٕ اخلاص اوس، أمِس اِنسان سٕنٛز یہِ عمل، یہِ عبادت چھِ صرف محض اکھ رسم۔ اور ییٚمیُک دُنیا و آخرتس اندر أمِس اِنسانس کانٛہہ فٲیدٕ واتہِ نہٕ کینٛہہ۔ اوے اوس علامہ اقبال ونان پننٮ۪ن اشعارن اندر، رہ گئی رسم اذاں، رہ گئی رسم اذاں، روح بلالی نہ رہی، فلسفہ رہ گیا، تلقین غزالی نہ رہی۔ اصل گژھِ روح آسُن تیار، اصل گژھِ تقویٰ آسُن، اصل گژھِ اخلاص آسُن۔ رہ گئی رسم اذاں، روح بلالی نہ رہی، فلسفہ رہ گیا، تلقین غزالی نہ رہی۔ اور یہِ قربٲنی یُس مُسلمان کرن وول آسہِ، أمِس گژھِ امہِ قربٲنی ہٕنٛز اہمیت پتہ آسٕنۍ۔